मैं अभी दक्षिणी कश्मीर के ज़िला पुलवामा के बिजली विभाग में आया हूँ कुछ डेलीवेजर से बात करने। उनके क्या इश्यूज़ है, कैसे वो जूझ रहे हैं, जो उनके इश्यूज़ है यहाँ पे उसके साथ। मेरे साथ यहाँ पे मोहम्मद यूसुफ साहब है जो प्रवक्ता है यूनियन के। इनसे पूछेंगे कि क्या इश्यूज़ है आपके। सर हमारे इश्यूज़ है 14 जनवरी 2019 को हमारी एक डीपीसी हुई है जिसकी ऑर्डर आज तक नहीं हुई। ये बदकिस्मती की बात है। ये इस गवर्नमेंट, चाहे वो गवर्नर इंतज़ामिया हो चाहे और कोई गवर्नमेंट थी, ये उनके लिए शेम है सर। मैं पिछले तकरीबन 20 सालों से काम करता आया हूँ। 6 फरवरी 2009 को मेरा ये इंसिडेंट हुआ है। मैं बिजली के खंभे से नीचे गिर गया हूँ, कमर में प्लेट लगा है, लेकिन डिपार्टमेंट ने या गवर्नमेंट ने 10 पैसे की भी मदद नहीं की। सर मेरे भी 4 बच्चे थे उस वक्त, लेकिन उन लोगों ने 10 पैसे की भी मदद नहीं की। फिर 14 जनवरी 2019 को जो डीपीसी हुई है, वो हम खुश हुए थे उस टाइम कि अब हमारे बाल बच्चे भी पढ़ सकते हैं, तो हम कामयाब हुए हैं अपने मकसद में। लेकिन हमारे को वेजेस भी नहीं मिलते थे मंथली। वो क्या 1000, 1500, 2000, 500 ये इसी के हिसाब से मिलता था। काम तो हमसे लिया जाता था, लेकिन दाम कुछ नहीं देते थे। हम जब मैं घर से निकला, उससे पहले एक दिन जेई साहब ने मुझे बताया हमको एक फॉल्ट था लाइन में। जेई साहब ने बताया मुझे इलाका चलना चाहिए। हम तनख्वाह के बगैर उस वक्त बगैर उजरत काम कर रहे थे, तो जेई साहब ने बताया कि इलाका चलना चाहिए। बारिश हो रही थी, बर्फ़ हो रहा था उस वक्त, बर्फ़ भी पड़ रहा था, बारिश भी हो रही थी थोड़ी थोड़ी। तो मैं जब सुबह सवेरे निकला, तकरीबन मेरा ये इंसिडेंट हुआ है 9:50 पर। जब मैं बिजली के खंभे से नीचे गिर गया, मेरा माथा ज़मीन पर पड़ गया, लेकिन मेरी इतनी हिम्मत नहीं थी कि मैं माथे को उठा सकूं। मेरा स्पाइनल कॉर्ड डैमेज हुआ था, मेरी रीढ़ की हड्डी जो है वो टूट चुकी थी। फिर भी गवर्नमेंट ने 500 का मेरे को रिलीफ दिया है। 500 रुपया उसने दिया है, जो हमारा डिपार्टमेंट था, 500 रुपया उसने दिया है। फिर जब मैं उनके पास गया था कागज़ बनवाने के लिए कि सर मेरे को ड्यूटी के दौरान ये हुआ है, लेकिन आप लोगों ने कोई मदद नहीं की, अब मुझे कागजात दे दो, मैं अब खुद ही कागजात लेके उधर आगे ले जाऊंगा ताकि मेरा मरहम हो सके। लेकिन उन लोगों ने वो भी नहीं दिया। उन लोगों ने कहा नहीं, हमारे को कंप्लेंट हो जाएगी, आप लोगों ने कैसे इसको पोल पे चढ़ाया। जब जेई साहब ने बताया कि पोल पे चढ़ो, फॉल्ट रिमूव करो, तो वही साहब मुझे बता रहा है कि हमें कंप्लेंट हो जाएगी। ये तो हमसे इनको मतलब वो, अब क्या कहूँ मैं, इसको कश्मीरी में कहते हैं यमन खार लगमी चाहिए। तो जो आपके साथ कितने लोग जुड़े हैं जो डेलीवेजर है, जिनको मुआवजा नहीं मिलता, जिनकी उजरतें जो है काफ़ी टाइम से पेंडिंग है, तो कितने लोग आपसे जुड़े? और जो एक्सीडेंट्स है, काफ़ी केसेस है, उनके केसेस भी पेंडिंग है, उनका कोई कंपनसेशन का कुछ नहीं हो पाया, तो उस बारे में बताइए। सर हमारे तकरीबन 60 से ऊपर जवान जो बिजली के खंभों पे जलकर राख हुए हैं। ये बदकिस्मती की बात है। 150 से ज़्यादा, जिस तरह मैं अपाहिज हुआ हूँ, 150 से ज़्यादा इसी तरह के हमारे जवान जो अपाहिज हैं इस वक्त, हज़ारों में जिनको करंट लग गई है, जो अपाहिज तो है लेकिन चल फिर सकते हैं, लेकिन 60 से ज़्यादा जवान जो उम्र भर ये बिजली के खंभों पे जलकर राख हो गए। 150 से ज़्यादा जवान जो उम्र भर के लिए अपाहिज हो गए, जो चल फिर नहीं सकते हैं सर। तो उनका जो ये केसेस थे कंपनसेशन का, आपने गवर्नमेंट तक वो बात पहुंचाई क्या उनका? सर हमने 4 ईदें इसके लिए उधर लाल चौक में की, 4 ईदें, फिर भी गवर्नमेंट टासी मस नहीं हो पाई।
तो अब जो है अब क्या चाहते हैं आप गवर्नमेंट से, क्योंकि अब नई सरकार है, नए तरह का सेंटर के साथ पूरी वाबस्तगी है, डायरेक्ट सेंटर का रूल है, तो उनसे आप क्या अपील करेंगे, क्या होना चाहिए आपके साथ? मैं मरकज़ी सरकार को, पहले गवर्नर साहब को, उसके बाद मरकज़ी सरकार को ये बात बता देना चाहता हूँ, ये गुजारिश करना चाहता हूँ कि जो जुल्म हमारे साथ हुआ है वो आगे नहीं होना चाहिए। हमारे साथ हमारे को तनख्वाह नहीं दिया जाता था। जो एक्सीडेंटल केस है वो आपको भी पता होगा, तकरीबन सबसे ज़्यादा एक्सीडेंटल केस पीडीडी में है सर। मैं सबसे पहले जो 14 जनवरी 2019 को हमारी डीपीसी हुई है उसके आर्डर निकलने चाहिए, पहले मैं वो बात करूँगा। उसके बाद जो एक्सीडेंटल केस है जिनको आज तक कोई रिलीफ नहीं मिला है सर, उनको रिलीफ मिलना चाहिए। कई बेवा है सर, हमारा एससी साहब जो है इधर, फिर ये बोलते हैं ना, ये हमारे खिलाफ बोलते हैं, लेकिन हम बोलने के लिए मजबूर हो जाते हैं सर। कुछ बेवाएँ हैं सर जिनको आज तक, जब मई से हमारा तनख्वाह निकला मंथली, लेकिन आज तक उनको एक भी महीना तनख्वाह नहीं दिया गया। उनके कागजात ढूंढे गए। जिसका शावर पोल पे मर गया, उसकी बीवी कागजात कहाँ से लाएगी? ये जो हमारा एससी साहब है इधर ऊपर बैठा है, ये भी यही कहता है उनको कि पहले कागजात लाओ, फिर मैं जांच करूंगा। बाकी का जांच किया है इसने? जब जांच किया है इसने तो फिर उनको तनख्वाह क्यों नहीं मिलता है? मेरे साथ यहाँ पे एक युवा डेलीवेजर है, इनसे बात करें कि ये अपना फ्यूचर कैसे देखते हैं इस डिपार्टमेंट में। इनको भी काफ़ी साल हुए, तो इनसे बात करेंगे। आप बताइए अपना नाम और कैसे आप इस सिचुएशन को देखते हैं। यहाँ पे आप डिपार्टमेंट में आप काम करते हैं काफ़ी सालों से, तो आप बताइए। जी, मेरा नाम इशफाक अहमद गनाई है। मैं एज ए कैजुअल लेबर पीडीडी डिपार्टमेंट में काम कर रहा हूँ। हम अपना फ्यूचर इसी लिहाज से देख रहे हैं कि गवर्नमेंट जो है वो टस से मस नहीं हो रही है। यूथ के लिए कोई पॉलिसी नहीं बनाई है, एक ट्रैक नहीं बनाया उन्होंने जिससे जो युवा है उनके मसले हल हो सके। मैं फिर से ये बात दोहराऊंगा कि हमारी डीपीसी जो है 14 जनवरी 2019 को अमल में लाई गई थी, लेकिन आज तक बदकिस्मती की बात यह है कि आज तक जो उसके आर्डर्स है वो उजरा नहीं हुए। यूथ जो है उनका जो मुस्तकबिल है वो गवर्नमेंट बर्बाद कर रही है इस वक्त। तो हमारी यही गुजारिश रहेगी गवर्नमेंट के साथ कि एक प्रॉपर ट्रैक बनाया जाए, एक रास्ता बनाया जाए कि जिससे जो मसले जो है हल हो जाएंगे। और मैं गवर्नमेंट से इस्तदा करता हूँ कि प्रॉपर SOPs जो है वो फॉलो करवाए अपने मुलाजमों से, क्योंकि आगे जो ये एक्सीडेंट्स है ये आगे ना हो। तो इसमें काफ़ी रिस्क है, जो ये जॉब आप करते हैं इसमें काफ़ी रिस्क है, तो कोई रिस्क अलाउंस या मेडिकल अलाउंस या ऐसा कोई सपोर्ट आपको डिपार्टमेंट की तरफ से मिल रहा है अभी? जी, सबसे बड़ी बदकिस्मती की बात जो है वो ये है कि पीडीडी जो कि हमेशा लाइव कंडक्टर के साथ काम करते हैं और हमेशा जो ये डेंजर लाइन पे काम करते हैं। किसी को नहीं पता होता है कि मैं पोर्ट पे चला हूँ, खुदा न खास्ता मैं वापस आऊँ कि ना आऊँ। लेकिन ये एक ऐसा डिपार्टमेंट है, बदकिस्मती के साथ मैं ये कहना चाहता हूँ कि जिसका कोई भी रिस्क अलाउंस नहीं है, कोई भी रिस्क अलाउंस नहीं है पीडीडी डिपार्टमेंट को। तो जब सेंट्रल गवर्नमेंट के रूल्स यहाँ अप्लाई हुए JNK में, उसके बाद लेबर लॉज भी बाहर के अप्लाई हुए, तो अभी जो वेजेस है आपको मिल पाते उतने कि जितने बाकी जगहों पे मिल पाते जो अंडर रूल्स सही है? देखो, वेजेस का जो मसला है वो काफ़ी पेंडिंग मसला था। कई 10-20 साल से भी हमारे कोई बंदे हैं जिनको 20 साल से भी वेजेस नहीं मिल रहे थे। कभी उनको मिल रहे थे ईद पे 500-600, अगर महीने के लिहाज से देखा जाए तो 50-60 रुपए के हिसाब से ही पैसे मिलते थे। लेकिन जब से यूटी हुई है तब से हम मिनिमम वेज एक्ट की बात कर रहे हैं कि वो लागू हो, लेकिन आज तक वो भी लागू नहीं हो चुका है।
تُہۍ ؤنِو پَنُن ناو تہِ تُہُنٛد ہسبنٛڈ ییٚمِس ڈیتھ گٔے تٔمِس کِتھ کٔنۍ گٔے ڈیتھ؟ مےٚ حظ ناو دِلشاد تٔمِس ناو توصیف احمد میٖر سُہ حظ اوس گرِ تٔمِس اوس اِنسپیکٹر ییٚتیُک مونٛگہما محمد شفیع تٔمی حظ کوٚرُس فون دوٚپنَس اَسہِ چھُ کھسُن ڈیوٗٹی تٔمِس ٲس ڈیوٗٹی راج پوٗر بٕتھِ حظ ٲس چلان فایرِنٛگ تٔمِس ٲس نہٕ پَیی تٔمِس لوٚگ فایر سُہ گوٚو تٔتی شہیٖد. ییٚمہِ ساتہٕ تٔمِس ڈیتھ گٔے تَمہِ پَتہٕ تۄہہِ گوٚوا کانٛہہ سپوٹ کٲنٛسہِ کوٚروا تۄہہِ سپوٹ؟ نہ حظ کِہیٖنۍ نہ حظ تَمہِ پَتہٕ حظ ٲسٕس بہٕ گٔیَس بہٕ وٲرِو تِمو حظ تَتہِ لوٚگ پنٛچَٹ مےٚ دوٚپُکھ بہٕ چھَس ییٚتہِ کھوژان أسۍ ٲسۍ اوٚنٛد کُن بَسان مےٚ دِیِو ییٚتی کینٛہہ تَتہِ حظ ژاے مےٚ ییٚتہِ واریاہ دوٚپُکھ نہ یِم گٔے عٲزِل یِم چھِ نابالینٛگ بَچہِ یِمَن تَرِ نہٕ کِہیٖنۍ تِمو حظ ژھٕنِس بہٕ کٔڑِتھ. وٕنکیٚس کیٛاہ مُشکلات چھِ یِوان تۄہہِ چھُو 2 بَچہِ یِمن پَڑٲے باقٕے چیٖز کیٛاہ مُشکلات چھِ یِوان تۄہہِ؟ بہٕ حظ چھَس وٕنکٮ۪ن مالنہِ مےٚ چھِ ییٚتہِ بیٚنہِ 5 بیٚیہِ موج وۄنۍ حظ چھِ مےٚ ییٚتہِ بیٚنہِ اَکھ پرٛیویٹ گژھان ییٚتہِ بَس یِہوٚے یوت زینان مےٚ حظ چھِ وۄنۍ یِہوٚے یِمَن بَچَن تہِ فیٖس دِوان پانَس تہِ واتان سورُے کَران یِہوٚے. تُہۍ کیٛاہ چھُو یَژھان ییٚمہِ سۭتۍ تۄہہِ بَچَن ہٕنٛز پَڑٲے یا باقٕے چیٖز گُزارٕ چَلہِ؟ سُہ حظ اوس کَران نوکری تٔمۍ دِتۍ 10 ؤری سُہ اوس ڈیلی ویج بہٕ حظ چھَس وَنان یہِ مےٚ گوٚژھ سُے میلُن بَس یَتھ پٮ۪ٹھ بہٕ پَنٕنۍ بَچہِ تہِ ہٮ۪کہٕ ہا پٲلِتھ پَنُن پان تہِ. تُہۍ ؤنِو بَچَن مُتعلِق تۄہہِ کیٛاہ چھِ یِمَن پونٛسہٕ لَگان یا یِم چھِ سکوٗل گژھان تَتھ مُتعلِق کوٗتاہ خرچہٕ آسہِ گژھان یا کیٛاہ چھُو یَژھان تُہۍ؟ آز حظ چھُ پرٛیویٹ سکوٗلَس چھُ بَچَس لَگان واریاہ خرچہٕ مےٚ حظ چھُ وَردی تِمن واریاہ درٛوٚج یِوان فیٖس تہِ چھُ نِچے رٮ۪تَس چھِ أمِس 400 رۄپیہِ مےٚ حظ چھِ یِہوٚے بیٚنہِ دِوان. ہم نے اپنی گراؤنڈ رپورٹنگ کے دوران یہ پایا کہ بجلی وبھاگ کے جو ڈیلی ویجر ہے ان کو گورنمنٹ کی طرف سے کوئی سپورٹ نہیں ملتا ہے کیونکہ سرکار کے پاس کوئی نیتی نہیں ہے جس سے وہ ان کو سپورٹ کر سکے جس سے ان کے پریوار اور ان کے بچے کافی پربھاوت ہوتے ہیں خاص کر بچوں کی پڑھائی. میں پلوامہ ضلع کے ایک چھوٹے سے گاؤں میں آیا ہوں ایک ایسی مہیلا سے بات کرنے جس کی زندگی 2016 میں بدل گئی کیونکہ ان کے پتی جو تھے وہ ڈیوٹی کے دوران ان کی موت واقع ہوئی. تو ان سے جانیں گے کہ اس کے بعد 2016 کے بعد اس کی زندگی میں کیا بدلاؤ آیا کتنا انہوں نے سفر کیا ان کے بچوں نے. تُہۍ ؤنِو پَنُن ناو تہٕ کیٛاہ سپُد تۄہہِ سۭتۍ 2016 منٛز؟ مےٚ سۭتۍ حظ سپدیو واریاہ ظُلم مےٚ حظ گوٚژھ یورٕ گوٚو ڈیوٗٹی تورٕ آوٕنۍ سُہ حظ اوس سکوٗلَس کھوٚتمُت بُرباگ تٔمِس کوٚر تَمہِ برونٛٹھ کٔمۍ نفرَن فون پَتہٕ حظ گوٚو سُہ تور مےٚ دوٚپُن بہٕ آوُس مےٚ ٲس پانہٕ پَلَس پولیو ڈیوٗٹی ییٚتٮ۪ن کوٚرُن مےٚ پوٚت آلو مےٚ دوٚپ جلدی زِ دوٚپُن بہٕ یِمہٕ جلدی بہٕ حظ ٲسٕس پَلَس پولیو ڈیوٗٹی تہٕ یہِ حظ اوس پیوٚمُت پولَس کھوٚتمُت تہٕ تَتہِ پٮ۪ٹھ اوسُس بۄن پیوٚمُت مےٚ حظ آیہِ پَتہٕ تور ناد حظ بہٕ حظ گٔیَس مےٚ دوٚپُس یہِ کیٛاہ دٔلیٖل یِمَن حظ ووٚن نہٕ مےٚ کِہیٖنۍ کیٛاہ دٔلیٖل چھِ بہٕ ؤژٕس گَرٕ اَتہِ حظ درٛایَس ہَسپَتال تَتہِ حظ ٲس أمِس ڈیتھ سپدٕمٕژ تہٕ پَتہٕ حظ گوٚو مےٚ سۭتۍ واریاہ کینٛہہ نااِنصٲفی تہِ گٔے مےٚ سۭتۍ. 4 ؤری گٔے تَنہٕ پٮ۪ٹھ میلیوا کانٛہہ معاوضہٕ تۄہہِ یا کانٛہہ ہیلپ؟ نہ حظ نہ کِہیٖنۍ نہ حظ کِہیٖنۍ نہٕ. تۄہہِ کیٛاہ أپیٖل کَریو گورمٮ۪نٛٹَس تِمو دیُتا کینٛہہ کیٛاہ ٲسِو یَژھان تُہۍ؟ أسۍ ٲسٕس دَپان تِمو دَپیو اگر ژٕ یَژھکھ پانہٕ نوکری کَرٕنۍ مےٚ دوٚپُس بہٕ چھَس کَران تِکیٛازِ یَتھ چھِ 10 to 4 ڈیوٗٹی بہٕ ہٮ۪کہٕ یَتھ پٮ۪ٹھ مےٚ چھِ لۄکٕٹۍ شُرۍ یِمَن ہیٚکِو کٲنٛسہِ تھٲیِتھ کینٛہہ نَتہٕ کینٛہہ پَتہٕ حظ دیُت اَسہِ کوٹَس منٛز حظ چھِ وۄنۍ کاکَد موٗجوٗدٕے وٕچھو وۄنۍ تَتھ کیٛاہ کَران تہٕ وۄنۍ حظ گوٚو نہٕ تَتھ کِہیٖنۍ تَتہِ. اچھا ییٚمہِ ساتہٕ سُہ کٲم اوس کَران تَمہِ ساتہٕ کیٛاہ تٔمِس کیٛازِ موت کیٛازِ سپُد تٔمِس کیٛازِکہِ سُہ اوس ڈیلی ویجَر مگر سُہ حظ اوس واریاہ کٲم کَران سُہ نہ حظ اوس نہٕ کُنہِ جایہِ تہِ ٹھہران اوس تٔمِس دۄہ گژھان نہ راتھ تٔمِس حظ ٲسۍ أسۍ سٲری مَتان ژےٚ چھُے نہٕ اَتھ منٛز کِہیٖنۍ ژےٚ چھُے نہٕ تَنخاہ تہِ تَران کِہیٖنۍ ژٕ مہٕ گژھ سُہ حظ اوس دَپان نہ بہٕ گژھٕ اَتھ گژھِ کینٛہہ نَتہٕ کینٛہہ بہٕ کَرٕ یہِ کٲم مگر تٔمِس حظ ٲسۍ نہٕ بارَن تہِ مَتان مےٚ حظ چھِ پَے یوٗتاہ تاوَن پیٚیہِ سُہ حظ آو اَمہِ دۄہ درٛاو سُلے تہٕ تَمہِ پَتہٕ اوس کٔمۍ تام کوٚرمُت نفرَن فون پَتہٕ حظ گوٚو تور تَتہِ حظ اوس کوٗٹِس پٮ۪ٹھ کھولمُت تَتہِ حظ اوس أمِس کوٗٹ پیوٚمُت پانَس پٮ۪ٹھ مگر پَتہٕ حظ گوٚو مےٚ سۭتۍ مےٚ نہ حظ توٚر نہٕ فِکرِ کیٛاہ دٔلیٖل گٔے تٔمِس مگر سُہ نہ حظ اوس نہ اوس تٔمِس راتھ کُنہِ نہ اوس تٔمِس دۄہ کُنہِ سُہ حظ اوس واریاہ زوٗ ژَٹان اَکھ پھِرِ بہٕ ٲسٕس تٔمِس وَنان یہِ حظ چھِ ڈیلی ویج دَپان اَتھ گژھِ کینٛہہ نَتہٕ کینٛہہ سُہ حظ اوس سورُے ترٛاوان گَرِ بارٕ کھنہٕ أتنہِ تہٕ نیران اوس وۄنۍ حظ ووت مےٚ تَنہٕ سفرٕے یوت تُلان وۄنۍ حظ چھِنہٕ مےٚ نۄم درٛوٚے کینٛہہ یِم چھِ مےٚ واریاہ طرفہٕ مَدد کَران زٔمیٖنَس ؤمیٖنَس واتان کَران بہٕ حظ چھَس یِہُنٛد شُکُر گُزار مےٚ حظ چھُ بوے سُہ حظ چھِ مےٚ گَرٕ بار ترٛاوان شامَن چھُ واتان یوٚتَن أکیاہ سُہ حظ چھُو تۄہہِ نۄمَن تہِ پَے مےٚ حظ چھِ نۄم شُرۍ یہِ حظ زانہِ میون پان مےٚ کیٛاہ چھِنہٕ شُرۍ کَران مگر نۄم پیٚتٕر حظ چھِکھ واریاہ چھِکھ یِم کَران یِمَن پیوٚو نہٕ مول یاد کِہیٖنۍ مےٚ حظ اوس تَمہِ ساتہٕ بیٚہنومُت اوس یہِ حظ اوس 4مِس ؤرِیَس منٛز چَلان تَمہِ ساتہٕ
مےٚ سفر تُلُن پَتہٕ. اچھا تۄہہِ چھِ 3 بچہِ یِہٕنٛز پڑٲے یا باقٕے چیٖز گُزارٕ کِتھ کٔنۍ چھِ سپدان تۄہہِ وٕنکٮ۪س؟ اَسہِ حظ چھِ واریاہ مگر ہُہ پیٚتٕر یہِ چھِ ییٚمِس پالان مطلب یہِ چھِ أمِس فیٖس ہُہ پیٚتٕر ہُہ چھُ مےٚ واریاہ طرفہٕ تہِ مدد کران ہُہ بیٛاکھ پیٚتٕر یِمن سُہ تہِ کران واریاہ طرفہٕ مدد. گرٕ بار چھُ مےٚ بوے دۄہس زینان رۄپیہِ 4 شامس چھُ لاگان کہِ سُہ حظ چھِ نۄمن سارنٕے پاے. بہٕ حظ چھَس مےٚ پانہٕ تہِ مطلب کم سے کم چھِ مےٚ توتہِ صابن چاے واے پکان پننسٕے پٮ۪ٹھ. بہٕ چھَس آنگن واڑی منٛز بہٕ حظ ٲسٕس تَمہِ برونٛٹھ لٔجمٕژ ؤرکر. وۄنۍ حظ چھَس بہٕ تَتھ پٮ۪ٹھ تہِ گُزاران بہٕ چھَس شُکریہ کران تَتھ منٛز تہِ مگر مےٚ اوس تہِ توتہِ پننہِ اَتھٕ رۄپیہِ 10 ٲسٕس بہٕ زینان. مگر نۄمن حظ چھِ یِمے یِہوے یہِ حظ چھِ یہِ بٔڑ نیٚچ تہٕ یہِ چھَم دوٚیِم نیٚچ یہِ چھِ پران 9تھس یِم چھِ پران ہُتہِ پتل باغ سکوٗل یِم حظ ٲسۍ ترٛٲمٕتۍ تَمہِ دۄہ تِم جنت گرن. وۄنۍ حظ چھُ ہُہ چھُ ییٚمِس فیٖس مگر نۄم چھِ واریاہ مدد کران. مےٚ حظ چھِنہٕ یِم درٛٲوٕے کینٛہہ مےٚ چھِ یِم بٲے بہٕ حظ چھَس شُکُر گُزار یِہُنٛد کران. یدٕر کاکنہِ چھِ مےٚ چھِ تِم بیٚنہِ یِمن چھُ سکوٗلن معاف کوٚرمُت. معاوضہٕ اوسا تۄہہِ کینٛہہ موٚنگمُت یِمن تتھ کیٛاہ گوٚو تتھ کیسس کیٛاہ گوٚو کینٛہہ معاوضہٕ اوسا تۄہہِ یِمو دیُتمُت یا تۄہہِ موٚنگوٗ یِمن نہ ڈِمانڈ؟ حظ وُنہِ حظ کِہیٖنۍ اَسہِ حظ چھِ کوٹس منٛزٕے تِم کاغذ وُنہِ حظ کہِ مےٚ حظ چھُ بیٛاکھ درٕے عاشق صٲب سُہ حظ چھِ اَتھ منٛز کران کٲم تٔمۍ حظ پکنٲے کاغذی واغذی کٲم تٔمۍ تہِ حظ کوٚر واریاہ سُہ چھُ مےٚ کاغذ واغذ پکناوان وُنہِ حظ توٚر نہٕ کِہیٖنۍ. اچھا تُہۍ ؤنِو تَمہِ ساتہٕ کیٛاہ گوٚو ییٚمہِ ساتہٕ یہِ تۄہہِ خانٛدار گُزریو تَمہِ ساتہٕ کیٛاہ واقعہ سپُد تۄہہِ ییٚمہِ ساتہٕ سُہ تِم پیٚیہِ تِمن پٮ۪ٹھ کول تِمن گٔے ڈیتھ تَمہِ ساتہٕ کیٛاہ گوٚو تَمہِ ساتہٕ کِتھ کٔنۍ چلیو سُہ سورُے قٕصہٕ تَمہِ ساتہٕ؟ تَمہِ ساتہٕ گوٚو قہر تَمہِ ساتہٕ کیٛاہ چلہِ ہا قٕصہٕ تَمہِ ساتہٕ گوٚو صحیح. تَمہِ ساتہٕ اوس صحیح تَمہِ ساتہٕ گوٚو صحیح تَمہِ ساتہٕ آو نہٕ بوزنٕے کٲنٛسہِ کینٛہہ پَتہٕ حظ آیہِ نہ ڈِپاٹمنٹ تہِ آیہِ سٲری تَمہِ ساتہٕ واریاہ حظ آیہِ یِمو دوٚپ أسۍ کَرو کٲم مےٚ چھَنہٕ پانہٕ پَیی بہٕ ٲسٕس ییٚتہِ پَتہٕ حظ ٲسۍ نۄمَے تِمن سۭتۍ کَتھ باتھ کَران تہٕ تَنہٕ پٮ۪ٹھٕ آز آیہِ تُہۍ مطلب یور یَتھ کَتھ باتھِ منٛز تَنہٕ حظ کٕہٕنۍ تَنہٕ تُلُکھ نہٕ اَتھ پٮ۪ٹھ قدم کٲنٛسہِ. وۄنۍ حظ یہِ تِمن پَنُن خۄش گژھِ تہِ کَران وۄنۍ یِم وٕچھن یِمن شُرٮ۪ن کُن تہِ وٕچھُن تہٕ مےٚ چھِ رۄپیَس 4 ساس یا 3.5 ساس مےٚ ما ہیٚکہِ تَتھ پٮ۪ٹھ کِہیٖنۍ چٔلِتھ مےٚ ہیٚکہِ نہٕ کِہیٖنۍ مےٚ حظ چھِ اَسہِ حظ چھِ ییٚکیٛاہ ٹِلَر مےٚ چھُ ہُہ یہِ چھُ مےٚ بوے زیُٹھ بَرادر مطلب یہِ چھُ أمِس چھُ یہِ چھُ سورُے کہِ ہُہ چھُ مطلب مےٚ نہ حظ چھِنہٕ یِم دوٚپمَے یِم چھِنہٕ مےٚ چھُنہٕ مالٮ۪ن بوزٕ پَنُن یاد پیٚوان کِہیٖنۍ مےٚ چھِ ییٚتہِ سورُے یِم اگر نہٕ حظ مےٚ یِم تہِ آسان بہٕ آسہٕ ہا ژٕجمٕژ مےٚ حظ چھِ شُرۍ کَران قہر مگر یِمن چھُ پَنُن مول پیٚوان یاد مےٚ چھُ یہِ کَران یہِ چھُ مےٚ کَران قہر بہٕ چھَس دَپان پَنُن مولٕے آسہِ ہا یِمن رۄپیَن وۄپیَن اوس ڈاکھ کَرُن یِمن کیٛاہ مےٚ کَتھ کِژھ آسہٕ یِم رۄپیہِ پَنُن مولٕے آسان مےٚ اوس نہٕ کُنِچ پریشٲنی کِہیٖنۍ بہٕ حظ چھَس نَم ژَٹان زُو ژَٹان بہٕ نہ حظ چھَس نہٕ کُنہِ جایہِ ٹھہران کُنے جایہِ چھَس نہٕ ٹھہران خۄداے سٕنٛدۍ راتھ دۄہَس تہِ حظ ٲسٕس اوٗرۍ بہٕ چھَس دَپان وۄنۍ گٔژھِم نہٕ دَہ کَرٕنۍ کَتھٕ وۄنۍ چھِ یہِ موڈ یہِ چھُ نَژان آسان مگر زانٮ۪م حظ پَنُن پان کیٛاہ چھُم آسان نہ چھُم کُنہِ راتھ نہ چھُم کُنہِ دۄہ کِہیٖنۍ حظ کِہیٖنۍ یِمن شُرٮ۪ن کیٛاہ چھَس بہٕ کَران کیٛاہ نہٕ چھَس کَران مےٚ چھُنہٕ نہ راتھ کینٛہہ راتھ دۄہَس تہِ اوس بہٕ چھَس دَپان کانٛہہ گوٚژھُم نہٕ کَرُن کَتھ یہِ چھُ مۄنٛڈ زَنان یہِ چھِ زَنہِ نَژان مگر زانٮ۪م حظ پَنُن پان بہٕ کیٛاہ چھَس کَران مگر سُہ حظ اوس زُو ژَٹان تیُتھ نہ حظ کَرِ نہٕ یُتھ پٔرمِنَنٛٹ مُلٲزِم آسہِ سُہ کَرِ نہٕ تہِ یُس تٔمۍ کوٚر تٔمِس اوس نہٕ راتھ کُنہِ نہ دۄہ کُنہِ تٔمِس حظ چھِ اَکھ ویٖڈیو سُہ چھِ سُہ پول کھَنان تَتٮ۪ن کھَنان سُہ دۄب سُہ ویٖڈیو تہِ آسِوٕ تۄہہِ موٗجوٗد تُہۍ وٕچھِو سُہ کیٛاہ چھِ تَمہِ ساتہٕ کَران مگر پَتہٕ حظ تَتھ مُتعلِق آیہِ تِمنٕے دۄہَن آیہِ تِمَن 4 دۄہَن پَتہٕ نہ حظ دِژ نہٕ کٲنٛسہِ تہِ نظر پَتہٕ حظ کٔر نہٕ اَمیُک توکہِ کَتھ تہِ کٲنٛسے وۄنۍ حظ چھِ مےٚ یہِ بیٛاکھ عاشق صٲب یہِ چھُ یہِ کاغذی کٲم یہِ چھُ بِچور أمِس چھِ گژھان دۄہ تہِ اوٗرۍ راتھ تہِ اوٗرۍ تہٕ یہِ چھُ پَکناوان یہِ کٲم مےٚ نہ حظ ٲس نہٕ کُنِچ پاے ییٚلہِ نہٕ وۄنۍ گرِ درٛایہِ سا مےٚ کٔمِچ آسہِ ہا پاے بہٕ کیٛاہ کَرٕ ہا وۄنۍ چھَس بہٕ نۄمَن شُرٮ۪ن پَتہٕ پَکان یِم چھَس بہٕ پانَس سۭتۍ سۭتۍ پَکناوان لیکھناوان وۄنۍ کیٛاہ کَرو مگر مےٚ حظ چھِ واریاہ چھِ مےٚ نۄم گرِکۍ تہِ اَصٕل تہٕ مےٚ نہ حظ چھِنہٕ مالنہِ پٮ۪ٹھ مےٚ چھِ بوے سُہ حظ بِچور خانٛدرَس سُہ چھُ شامَن یِوان صُبحن نیران سُہ چھُ مےٚ یِوان راتَس آسان ییٚتہِ تٔمۍ حظ ٲس یِم جنت گرا کٕن دِیُن پَتہٕ دیُت مےٚ یہِ بٲے مکان پور ییٚتٮ۪ن کٔرِتھ نۄمو تہِ کوٚر مدد ودد تہٕ یِمو کوٚر واریاہ مدد مےٚ یَتھ بیٚیہِ نہ حظ چھُنہٕ مےٚ بوزٕ کِہیٖنۍ بَچَس اگر أکِس روزِ ہا روزگار مےٚ ٲس پانہٕ وۄنۍ أکِس پانہٕ چھِ مےٚ کَم زیادٕ چھِ مےٚ مگر بہٕ ہٮ۪کہٕ نہٕ تیوٗتاہ کٔرِتھ بہٕ چھَس دَپان وۄنۍ أکسٕے بَچَس روزِ ہا روزگار کینٛہہ چھِ مےٚ زِٹھنٕچ یہِ چھُنہٕ دٔیِم پَتہٕ حظ یِہوٚے مٔنٛگِم تہٕ آپ نے حسینہ جی کی دکھ بھری کہانی سنی ایسی کئی پریوار ہوں گے جن کو اس طرح کی مشکلات کا سامنا ہوگا سمسیایں کہیں ہیں لیکن کوئی سنوائی نہیں بجلی وبھاگ کے ڈیلی ویجر ورکر جو ہے ان کے پریوار کو اس طرح کی مشکلات کا سامنا ہوتا ہے کیونکہ سرکار کے پاس کوئی نیتی نہیں اور
इनके लिए कोई मुआवजा नहीं, ना ही रिस्क अलाउंस, ना ही दुर्घटना के बाद इनको कोई कंपनसेशन दिया जाता है। तो गवर्नमेंट के पास ऐसी नीति होनी चाहिए और श्रम कानून के अंतर्गत इनको मुआवजा मिलना चाहिए, इनको मेडिकल अलाउंस मिलना चाहिए, और उसमें प्रावधान ये भी होता है कि इनको बाकी दीगर अलाउंस या एजुकेशन का भी एक सपोर्ट मिलता है। कैमरामैन शेख मोमिन के साथ मैं मंजूर हसन, पुलवामा से। Subscribe now and press the bell icon. Never miss an update.